جگر یتھ پٲٹھۍ دلیل اوترٕ چھو تۄہہِ أکِس جایہِ اوسمُت ریلی ویلی زبردست آیس منٛز بالکل جگر اسہِ وٕچھ سوشل میڈیاہس پٮ۪ٹھ تُہنٛد زبردست فین فالوینگ چھو تۄہہِ تہٕ جِگر ؤنِو اَسہِ یِتھ پٲٹھۍ دٔلیٖل کہِ یُس اَسہِ تۄہہِ آڈیَنٕس چھُو نہٕ حظ یُس تۄہہِ پَنٕنۍ آڈیَنٕس چھُو یُس تۄہہِ فین فالویِنٛگ چھُو ٹھیٖک أسۍ چھِ دَپان کہِ مطلب تِہنٛدِ سۭتۍ چھُ اَکھ سَپوٹ میلان اَسہِ یُتھُے تُہۍ تِمَن ؤنِو کہِ یَتھ پارٹی ہَسا چھِ یِمَن ترٛٲیِو ووٹ مُمکِن چھُ کہِ 90% لوٗکھ چھِ تُہٕنٛدۍ مانان تٔمۍ فالویِنٛگ اَمہِ کِنۍ چھُ جِگر بہٕ چھُس وَنان یُس یہِ میم چھِ سٲنۍ یہِ چھِ وَنان دَپان چھِ تُہۍ ؤنِو أمِس تہٕ چانہِ سۭتۍ مانہِ واریاہ آڈیَنٕس آ بے شک اگر بہٕ پَنٕنِس آیڈیاہَس کینٛہہ تہِ وَنہٕ تِم ہیٚکَن میانہِ خٲطرٕ کینٛہہ تہِ کٔرِتھ تُہۍ کٔرِو میٲنِس سۭتۍ پانے کَتھ چلو چلو دِیوُس فون حظ ہیلو اسلام علیکُم ورحمت اللہ وعلیکُم السلام ہاں میم ٹھیٖک ہو شُکُر اللہ آف ٹھیٖک ہو اچھے سے ہو شُکُر خۄدا کا بس بڑیا ہاں بیٹا آف کہاں رہتے ہو میں کشمیر میں ہی رہتا ہوں وہ تو مجھے پتا ہے بیٹا میں نے ایکچولی نا دو چار دن پہلے میں شام کے ٹائم ویسے سوشل میڈیا یوز کر رہی تھی تو میں نے دیکھا کیا آپ نے ایک جگہ ایک ریلی نکالی تھی تو آپ کے بہت سارے فینز ہیں ہاں فین فالوئنگ بہت ساری ہے شکر خدا کا بہت آئیڈیا سپورٹ کرتی ہے آپ کو کچھ آرڈی نام سے لوگ بلاتے ہیں ہاں ہاں رائٹ رائٹ جگر میں چاہتی ہوں کہ آپ ہماری پارٹی کے ساتھ جوائن کرو میں آپ کی پارٹی سے جوائن کروں گا مگر جو میرے آڈینس کے مسئلے مسائل جو ہیں اگر آپ ان کو حل کریں گے تو میں بے شک اپنے آڈینس کو بولوں گا اس کو سپورٹ کیجیے بالکل آپ کے جو بھی مسئلے مسائل ہیں آپ بتاؤ آپ کو کیا کیا ہے ہم وہ پورا کریں گے ایک بات سنو پہلے سب سے پہلی بات ہے کہ ہم کشمیری ہے ہم اپنی کشمیری زبان میں بات کریں گے ٹھیک ہے ہاں ٹھیک ہے ٹھیک ہے مجھے ایسی اس پنی پارٹی چھ کشمیر من چھ واریاہ زیادٕ پارٹی اس میں پنی آڈینس چھ یمن چھ مسئلہ مسائل اگر بہٕ یمن ونہ اے ایس چھ تراون ووٹ یم تراون اے ایس بی ایس گژھن نہ یم جگر اکھ چیٖز چھُ نہ وٕچھو جِگر بہٕ وَنو تۄہہِ اکھ کَتھ تۄہہِ چھو پَتہ کہِ مطلب اَسہِ کۭژاہ مطلب غلطی گٔے کیاہ گوٚو کیاہ نہٕ گوٚو أسۍ چھِ تَتھ پٔتمِس برٛونٛہمِس وٕنکیٚنَس معٲفی منٛگان جِگر تۄہہِ أسۍ چھِ دَپان کہِ مطلب وٕنکیٚنَس گژھِ اَسہِ پارٹی یِژھ بَنٕنۍ کہِ بہٕ اگر پَگاہ پارلِمینٹَس منٛز گژھِ تُہۍ مےٚ زیننٲیِو یِم تَتھ منٛز گۄناہ تِم تۄہہِ تِم ثواب تِم مےٚ بہٕ کیاہ وَنہٕ اَمہِ کھۄتہٕ اَمہِ کھۄتہٕ ؤنِو نہٕ تۄہہِ کیٚنٛہہ مگر بے شک تُہۍ چھُو وَنان ییٚلہِ اٮ۪لٮ۪کشَن چھُ نزدیٖک واتان تُہۍ چھُو وَنان ہے أسۍ کَرو پٔتمِس برٛونٛہمِس گٔے معٲفی ییٚلہِ زینان چھُ پَتہٕ چھُ ہاوان لالٹیٖن جِگر بہٕ وَنہٕ تۄہہِ ییٖژاہ ہن کہِ بَس یِم چیٖز چھِ آسان بہٕ چھَس ژےٚ ییٖژاہ ہن وٲڈ دِوان کہِ یِم تہِ چٲنِس خاندانَس منٛز بے روزگار آسن نہ مطلب اَن پَڑھ جماعت آسہِ سٲرٕے سۄ گٔے میٛٲنۍ کٲم تِمَن نوکری دِنۍ أڑۍ اِنجیٖنَر أڑۍ ڈاکٹر پَتہٕ اگر یِم ڈاکٹر بَنن اگر تِمَن پَتہٕ سٔرجٔری کَرنہٕ وِزِ یوٚڑ منٛز کَنچی تہِ گژھِ مٔشِد سَہل چھُ سۄ مہٕ ہیٚیِو تُہۍ ٹٮ۪نشَن کِہیٖنۍ بہٕ بَچاوو پانَے تُہۍ اچھا ٹھیٖک ٹھیٖک گوٚو میٛٲنۍ یِم آڈینٕس یِم تہِ رِلیٹِو چھِ تِمَن لٲگِوُکھ تُہۍ مُلٲزِم اچھا یُس وۄنۍ میٲنۍ آڈینٕس چھےٚ یِمو منٛز اگر بہٕ کٲنٛسہِ دَپہٕ یِمن ترٲیِو سا ووٹ یہِ چھےٚ پارٹی پَنٕنۍ یِمن ترٲیِو ووٹ تِم کَرنو تۄہہِ بے شک کامیاب تَتھ چھُنہٕ شک کِہیٖنۍ پَتہٕ کیاہ کٔرِو تُہۍ میٲنِس آڈینٕس خٲطرٕ چٲنِس آڈینٕس دِمو أسۍ پونٛسہٕ رۄپیہِ ہَتھ ہَتھ زٕ ہَتھ دِمو وۄنۍ مہ دِمو تِمن تہِ نوکری بہٕ چھَس وَنان خاندان چون گژھِ روزُن آباد اَسہِ کیاہ کَرُن آڈینسَس آڈینسَس منٛز چھُے ژےٚ وَنُن یِم چیٖز تِمن دِمو رۄپیہِ ہَتھ ہَتھ کرناو بہٕ کامیاب گوٚو یُس مےٚ ووٚنوٕ تۄہہِ بیٚیہِ اَکہِ لَٹہِ یۄس مےٚ پَنٕنۍ آیڈینٕس چھےٚ یِمن کیاہ سپوٹ یہِ فٲیدٕ میلہِ اَمہِ سۭتۍ یِمن میلہِ ییٖژاہ ہن فٲیدٕ کہِ مطلب یِم پَتہٕ لیکھ آسن تِم رٔٹِو تُہۍ یِم سوال تِم اَسہِ
ہے کیا سا فضول کلام چھو تُہۍ کران لیکھ رٹو أسۍ کیازِ رٹو لیکھ اگر أسۍ تُہنٛدِ موٗجوٗب ووٹ ترٛاوو گرِ نیرو صبحٲے واش بیسنس ترٛاوو أسۍ ووٹ أسۍ کیازِ رٹو لیکھ مطلب وۄنۍ چھُ نہ اکھ چیٖز بہٕ چھَس نہ رۄپیہِ ہَتھ ہَتھ دِوان یِمن ہے اَسہِ کیاہ سون ووٹ لَیا ہَتھٕے رۄپیہِ میٲنِس آیٹم سُنٛد ووٹ لَیا ہَتھٕے رۄپیہِ بہٕ حظ مانہِ حظ یہِ رۄپیہِ ہَتھ رَٹے ییٚتہِ حظ چھِ کٲنٛسہِ لۄکٹِس بَچَس پاکیٹ مٔنی آسان 4,000-5,000 رۄپیہِ دۄہَس ژٕ چھَکھ مےٚ وَنان ہَتھ رۄپیہِ یا ہَتھ ہَتَس رۄپیَس کیاہ چھُ یِمن کَرُن میٲنِس آیٹمَس یِم چھِ ژھانڈان بوٚڑ لوٹ یَتھ وَزن آسہِ تیٚلہِ حظ کرو اکھ چیٖز کٲم تُہۍ ؤنِو تُہۍ کر یِیو اَسہِ نِش تیٚلہِ کرو یہِ برونٛہہ کَنیتھ کَتھ تُہۍ ؤنِو سیٚودُے کوٗتاہ چھُ ضوٚرَتھ مطلب تُہُنٛد غرض کیاہ چھُ کوٗتاہ تانۍ گژھِ آسُن میون غرض چھُ یُس میون آیٹمَس چھُ سُہ گوٚژھ آباد گژھُن اگر بہٕ پَنٕنِس آیڈیَنَس بہٕ نیرٕ وُنۍ تُہُنٛدِ موٗجوٗب بہٕ دِمہٕ لایِو وُنۍ بہٕ دَپہٕ فَلٲنۍ واش بیسنَس چھُ کامیاب کَرُن یہِ چھُ ووٹ ترٛاوُن سٲری آیڈیَنَس یِم مےٚ پَنٕنۍ فین فالوِنٛگ تہِ اکھ چیٖز چھُ ژےٚ سۭتۍ وعدٕ تِمو منٛز گژھِ نہٕ اکھ تہِ آباد گژھُن یہِ گوٚو ژےٚ سۭتۍ اِنشاء اللہ وعدٕ بیٚیہِ چھےٚ کیٚنٛہہ ژےٚ ضوٚرَتھ یہِ کیاہ گوٚو تِمو منٛز گوٚژھ نہٕ اکھ آباد گژھُن اگر تِم چانہِ موٗجوٗب ووٹ ترٛاوان گرِ نیرن ژٕ کیاہ وَنان تِم گژھِ نہٕ آباد تہِ گژھُن بیٚیہِ چھَکھ ژٕ وَنان اور رۄپیہِ ہَتھ ہَتھ کیاہ ہَتَس رۄپیَس کیاہ چھُ آز یِوان اَزے چاے کِلوٗ ووت یہِ ٲٹھن شَتن پٮ۪ٹھ چھُ نہ اکھ چیٖز ییٚمہِ ساتہٕ بہٕ کامیاب گژھٕ نہ تَمہِ ساتہٕ ہیٚکہٕ بہٕ باقٕے کامہِ کٔرِتھ ژٕ چھُکھ مےٚ وَنان گۄڈے دِکھ ژٕ یِم کالہِ زٲری أنۍ لٔنٛگۍ ٹُنڈٕ پُنڈٕ دِکھ ژٕ دٲرِتھ نوکری منٛز ژٕ کھیٛاناوَکھ مےٚ باسان یہِ پارلِمینٹٕچ سیٖٹ تہِ ہے پارلِمینٹٕچ سیٖٹ کَتہِ کھیٛانو بہٕ تۄہہِ تُہۍ چھُو گۄڈٕ کامَن سینٕس چھا کِنہٕ نہ ییٚلہِ تُہۍ گۄڈٕ ووٹ منٛگنہِ یِیِو أسۍ ترٛاوو ووٹ تیٚلے زیٖنِو تُہۍ ییٚلہِ نہٕ تُہۍ گۄڈٕ کٔرِو سٲنۍ مَسلہٕ حل تُہۍ کَپٲرۍ زیٖنِو پَتہٕ مَسلہٕ گژھن نہ تیٚلی حل ییٚلہِ بہٕ زینہٕ گۄڈٕ چھُنا وعدٕ آسان کَرُن بہٕ کَرٕ تۄہہِ سۭتۍ یِم کامہِ تُہٕنٛز کَرٕ بہٕ کَمپٕلیٖٹ اَدٕ ہیٚکہٕ بہٕ ووٹ ترٛٲوِتھ میون چھُ تۄہہِ وعدٕ مےٚ کوٚر تۄہہِ وعدٕ مےٚ پوٚر کیٛاہ ہیٚکہٕ بہٕ کٔرِتھ بہٕ چھَس اَکھ لیڈیٖز ژےٚ پَزی سَمجھُن ژےٚ پَزی مانُن وٕنکیٚنَس میون مَردو کوٚر وٕنیُک تانۍ سٲرسٕے یِروٕے ناو یٲژ وۄنۍ اَکھ چانٕس دِیِو اَسہِ تہِ اَتھ ییٚتہِ چھُ وَنان ییٚلہِ بوز حظ ییٚلہِ کُنہِ گَرَس منٛز زَنہِ راج چھُنہ آسان دَپان حظ سُہ گَرٕ چھُ وٲران وۄنۍ ییٚلہِ کٔشیٖر منٛز حُکُمران بَنہِ لیڈیٖز تہٕ سۄ کٔشیٖرٕے گول والی سَڑکَن چھَسو بہٕ تۄہہِ گارَنٹی دِوان یُس تہِ تۄہہِ نوٚو میکڈم ترٛوو سُہ تُلناو بہٕ تھوٚد تۄہہِ بِچھاوناوو بہٕ اَپٲرۍ قٲلیٖن تہٕ وَگٕے کیٛاہ بہٕ چھَس دَپان تۄہہِ گژھِو نہٕ کھۄرَس کوٚنٛڈ تہِ اَژُن بدلہٕ گژھیو تۄہہِ نَلکو منٛز پیپسی پَکُن بیٚیہِ کہِ منٛز کوک ڈیو بیٚیہِ کیٛاہ وَنو أسۍ کٔژَن دۄہَن بَس یِمنٕے اِلیکشَن کٮ۪ن دۄہَن پارٹی وارٹی ضوٚرَتھ تُہۍ چھُو خبر کَم ڈیلمی مَگہٕ چھُ تۄہہِ کیٛاہ چھُو صُبحٲے گَرِکیو دیُتمُت کیٛاہ سِکیورٹی مجھے سِکیورٹی کچھ نہیں کرے گی میری آڈینس بہت کافی ہے میرے لیے لوگ جان دے سکتے ہیں سِکیورٹی دوٚپمے بہٕ سوزے یِم اوٗرۍ ژےٚ چھےٚ پَتہ ژٕ کٔمِس سۭتۍ چھُکھ کَتھ کَران ہے تۄہہِ چھُو ذٔریعہٕ گَرِکیو صُبحٲے ذٔریعہٕ نُنہٕ روٚستٕے چاے دِژمٕژ تۄہہِ چھُو مَگز گٔمٕتۍ فینٹ تُہۍ کیٛاہ بکواس چھُو کران أسۍ ترٛاوو والٹ والٹ تۄہہِ تھوٚو میکڈم نایز تھوٚو ہیلو اکھ تہِ گژھِ نہٕ آباد ہیلو کیٛاہ بکواس کران چھُو ہیلو اسلام علیکُم وعلیکُم السلام ہے جِناب ہے شرارت کرنہِ چھنہٕ ضروٗرت کِہیٖنۍ گۄڈٕ بوٗزِو حضرت سٲنۍ کَتھ آرام سان حضرت بہٕ چھُس وانی عمران کیمٹی یُس پرٛانہِ کال چھُ کران سر یہِ چھُ تُہُنٛد دوس اکھ خاص یُس اتھ الیکشنس منٛز وٕنکیٚن مُہِم چھُ چلاوان أمۍ دوٚپ دوٚپُن یہِ ہسا چھُ زبردست ریلی ویلی کڑان یہِ ہسا چھُ فیمس نفر اکھ تہٕ أمِس کٔرِو اتھ رِلیٹِڈ تُہۍ پرٛانک کال جِگر اسہِ بنوو اکھ آز سُہ پرٛانک کالُک حِصہٕ عمران صٲب یہِ گٔے سا پرٛانک کال صُبحٲے پگہہ جِگر وۄنۍ چھِ اَسہِ اکھ چیٖز یُس اَتھ بَنو اَسہِ ویٖڈیو اکھ کیاہ اَسہِ چھا تُہنٛدِ طرفہٕ اِجازت أسۍ ہیٚکوا یہِ پَنٕنہِ چَنلہِ پٮ۪ٹھ اَپلوڈ کٔرِتھ بِلکُل جِگر پرٛینٛک ویٖڈیو بَناوان اہن حظ بِلکُل نہ نہ بِلکُل نہٕ کِہیٖنۍ سَر چلو ٹھیٖک حظ چھُ اَدٕ حظ اَسلام علیکُم تو دوستو ویٖڈیو آسیو تۄہہِ وٕچھمُت پرٛانٛک کال آسیو تۄہہِ وٕچھمُت اگر ویٖڈیو اَصٕل باسیٛو تہٕ ویٖڈیو کٔرۍزیو زیادٕ سے زیادٕ شِیر بیٚیہِ چھو تۄہہِ دوستو پَتو پٔتمہِ دۄیو رٮ۪تو پٮ۪ٹھ ہیوٚک نہٕ مےٚ ویٖڈیو بَنٲیِتھ کِہیٖنۍ کیٛازِکہِ مےٚ چھُ ہٹِس دود تۄہہِ آسیو باسان میٛانیو آوازِ تَلَے کہِ مےٚ چھَنہٕ فرق گژھان وٕنہِ کِہیٖنۍ مگر مےٚ دوٚپ تَمہِ پَتہٕ تہِ مطلب تھوڑا کَرو آز ٹرٛاے کہِ ہوٚٹ چھےٚ گوٚمُت کٕلیر تَمہِ کِنۍ اَتھ پیوٚو مےٚ ویٖڈیو اَکھ بَناوُن